اے وقتٕکۍ جوان، بزرگ بھاے، اگر ژےٚ تَمہِ پتہٕ ژٕ دُنیاہَس منٛز روٗزِتھ، أچھو کِنۍ اوٚش گژھی ختم۔ دُنیاہَس منٛز روٗزِتھ تہجد گزار بنیوکھ، لیکن نماز تہِ پٔرٕتھ، ایمان تہِ اوٚنُتھ، ایمانُک قٲیِل گوٚوُکھ، لیکن چانیو أچھو کِنۍ آو آبہٕ تہِ جایہِ خوٗن ؤسِتھ۔ ربس چھُے نہٕ احساس گژھان کینٛہہ کہِ از تامَتھ ٲس چٲنۍ زندگی، توبُک دروازٕ اوس وُنِس تامَتھ یَلہٕ، ژےٚ کوٚرُتھ نہٕ توبہٕ کینٛہہ۔ وۄنۍ چھُے توبُک دروازٕ بند، حتیٰ کہ میں تجھے معاف کرنے کو تیار نہیں۔ پتہٕ کرو أسۍ توبہٕ، لیکن فٲیدٕ روزِ نہٕ کینٛہہ۔ یتھ دُنیاہس پٮ۪ٹھ، یہِ دُنیا چھِ فٲنی۔ یِم بٔڑۍ بٔڑۍ مکانات چھِ اَسہِ بنٲومٕتۍ، یہ بھی تباہ برباد ہو جائیں گے۔ یِم بٔڑۍ بٔڑۍ کُلۍ چھِ أسۍ وٕچھان، یِہُنٛد تہِ مِٹہِ، وجوٗد گژھِ ختم۔ بٔڑۍ بٔڑۍ بادشاہ آے تہِ اَسہِ برونٛٹھ۔ آز تہِ چھِ کینٛہہ بادشاہ ماننہٕ یِوان، لیکن تِمن ہُنٛد وجوٗد تہِ مِٹیو۔ یِم جنگجو فلسفہٕ دار ٲسۍ، تِم تہِ مِٹے۔ یِم آسمان تہِ گژھِ مِٹِتھ، زمین، پہاڑ سٲری گژھِ ختم، لیکن صرف اکھ ذات روزِ باقی، سُہ روزِ ذات ذوالجلال حضرت اللہ جل شانہ۔ بیٚیہِ روزن پنٕنۍ اعمال، بیٚیہِ روزِ پنُن سُہ توبہٕ، یُس توبہٕ کرنہٕ پتہٕ انسان تتھ توبس پٮ۪ٹھ قٲیِم روٗد۔ نہ کہِ شامس کوٚر توبہٕ، صُبحس بیٚیہِ گۄناہن منٛز، صُبحس کوٚر توبہٕ، دُپہرس بیٚیہِ خطاہن منٛز، دُپہرس کوٚر توبہٕ، تمہِ پتہٕ چلٲے بیٚیہِ پنٕنۍ زبان خرافاتن منٛز، سُہ توبہٕ روٗد پھُٹان تہٕ أسۍ لٔگۍ کران۔ لیکن رب سٕنٛز رحمت چھنہٕ تیٖژ، نا اُمید چھُنہٕ گژھُن کینٛہہ۔ لا تقنطوا من رحمة الله، کہِ رب چھُ فرماوان، میٲنِس رحمتس نِش گٔژھۍزیو نہٕ نا اُمید کینٛہہ، میٲنۍ رحمت چھِ واریاہ وسیع۔ اگر تُہۍ دۄہس منٛز 100 وار یِیِو، 100 وار کرو بہٕ معاف۔ یہِ چھِنہٕ تُہنٛدِ دُنیاہٕکۍ بادشاہ، یِم چھِنہٕ سٲنۍ دُنیاہٕکۍ تِم انجینئر تہٕ فلسفہٕ دار، یِم چھِنہٕ سٲنۍ دُنیاہٕکۍ مالدار کہِ اگر دروازس پٮ۪ٹھ گٔیَس، تَمہِ ساتہٕ تہِ چھُنہٕ لِکھ لاگان کینٛہہ، مےٚ نِش کیٛاہ کٲم۔ اگر اکھ وار تٔمِس سۭتۍ اَسہِ تہِ کانٛہہ ٹھیس واتنایہِ، اگر تٔمِس خلاف اکھ لفظ کوٚر کُنہِ ساتہٕ، لیکن سُہ چھُنہٕ تٔمِس تیار گژھان کتھ کرنس دوبارٕ کینٛہہ۔ اے دُنیا دارو، یہِ تُہنٛز دُنیا تہِ مِٹہِ، یہِ تُہنٛد فلسفہٕ تہِ گژھن ختم، یِم تِم عہدٕ تہِ مِٹن، یِم تُہنٛد مال و دولت، ییٚمیُک فخر چھُ اَسہِ، یہ بھی مٹ جائیں گے۔ یِمن باغاتن پٮ۪ٹھ اَسہِ ناز چھُ، یہ باغات بھی مٹ جائیں گے، لیکن صرف ذات رہے گی ایک، وحدہ لا شریک کی۔ اس کے علاوہ کوئی ذات نہ رہی، نہ کوئی صفات رہا، نہ کوئی کامل بنا، نہ کوئی مکمل بنے گا۔ کیازِ کہِ ایمان چھُ، ایمانٕچ تصدیق چھِ کٔرمٕژ۔ أتی چھُ رب فرماوان کہِ انسانا، ژٕ مہٕ روز غفلتس منٛز کینٛہہ۔ ییٚمہِ دُنیاہُک چھُ اکھ نظام بدلن وول، ییٚمہِ دُنیاہُک چھُ اکھ سلسلہٕ ختم گژھن وول۔ یہِ دُنیا چھے فٲنی، یتھ دُنیاہس منٛز یِم تہِ چیٖز آے، تِم آیہِ مٹاونہٕ۔ اسہِ برونٛٹھ کنے کم کم جوان آے، تِم ییٚمہِ دُنیا درٛاے۔ اسہِ برونٛٹھ کنے کم کم بادشاہ ٲسۍ، کم کم نامور ٲسۍ، لیکن تِہُنٛد ناو تہِ روٗد نہٕ کینٛہہ۔ کم فلسفہٕ دار ٲسۍ، تِہُنٛد ٲسۍ نہٕ مقابلس گژھان تیار کانٛہہ، لیکن وہ بھی مٹ گئے، تِم تہِ روٗدۍ نہٕ کینٛہہ۔ اسہِ تہِ چھُ اکہِ دۄہ گژھُن، اسہِ چھُ مگر پنُن پان تیار گٔژھِتھ نیرُن۔ اسہِ چھُ مرنہٕ برونٛٹھ توبہٕ کرُن۔ یُس مےٚ گۄڈٕنیتھٕے اکھ کتھا ؤنۍ، اَسہِ چھُ اکھ آیِدی کوٚرمُت یی۔ گرس منٛز کانٛہہ زوال آیہِ، مُصیبت آیہِ۔ قومِ نوح علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ نوح علیہ الصلوۃ والسلام ہٕنٛز قوم ییٚمہِ ساتہٕ شرکس منٛز گرفتار گٔے، رب سٕنٛدۍ احکامات لٔگۍ تِم انکار کران، ٹھُکراوان۔ ربن کوٚر نہٕ تِمن باقی کینٛہہ، لیکن قحط کٔرنکھ مسلط، مصائب آلام آیہِ تِمن پٮ۪ٹھ۔ لیکن مصیبتہٕ گٔے تیٖژ بڑوٕنہِ، ییٚمہِ ساتہٕ تِم فاقہ کشی منٛز تنگ دست گٔے۔ نوح علیہ الصلوۃ والسلامس برونٛٹھ کُن گٔے، نوح، وۄنۍ کٔرتو دعا ربس، ؤنۍتو، تُہۍ ؤنۍتو پننِس ربس کہِ ربا، اسہِ تہِ کٔرتن یہِ قحط ختم، یِم مصائب کٔرتن ختم، سانیو زٔمیٖنو منٛز چھُنہٕ غلہٕ نیران کینٛہہ۔ کیٛازِ تِم ٲسۍ نافرمان رب سٕنٛدۍ۔ تِم ٲسۍ نہٕ احکاماتن پٮ۪ٹھ اپناوان کینٛہہ۔ ییٚمۍ ربن تِہُنٛد نوح علیہ الصلوۃ والسلامن ہٕنٛز قوم برباد کٔر، تِہنٛدِ زٔمیٖن منٛز غلہٕ کم نیرُن کوٚرُن بنٛد، تِمن فاقہ کشی پٮ۪ٹھ مجبوٗر کٔرِن۔ کیا وہ رب ہمیں دیکھ نہیں رہا ہے؟ کیا سُہ رب چھُنہٕ اَسہِ وٕچھان؟ أسۍ تٔمۍ سٕنٛدِ زٔمیٖن منٛز چھِ فٲیدٕ تُلان، أسۍ یِمن باغاتن منٛز چھِ فٲیدٕ تُلان۔ رب جس کو چاہے عزت دے، رب جس کو چاہے ذلت دے۔ یہِ چھُ ربس تامَتھ۔ کیٛازِ رب چھُ سُے یُس تَمہِ ساتہٕ اوس نوح علیہ الصلوۃ والسلامن ہُنٛد رب، آج بھی وہی رب ہے، وہ ہمارے اعمال کو بھی دیکھتا ہے۔ ییٚمہِ ساتہٕ تِمن پٮ۪ٹھ مصائب آیہِ، آلام ییٖتیٛاہ تہِ مصائب دِتۍ رب سٕنٛدِ طرفہٕ تِمن۔ نوح علیہ الصلوۃ والسلام برونٛٹھ کُن گٔے، اے نوح، تُہۍ ؤنۍتو، تُہۍ کٔرتو پننِس ربس برونٛٹھ کُن عرض، اے ربا، اسہِ حض چھُ قحط پیومُت، اَسہِ چھُنہٕ کھٮ۪نَس کیُتھ تہِ روٗدمُت کینٛہہ، اَسہِ روٗد نہٕ بقایت کینٛہہ، ییٚمہِ سۭتۍ پنٕنۍ زندگی أسۍ برونٛٹھ بڑاوو۔ نوح علیہ الصلوۃ والسلامن ٲس دعا کرٕنۍ، لیکن تٔمۍ کوٚر پنٕنۍ تِمن حکم جٲری کہِ تُہۍ نیٖرِو رۄبس برونٛٹھ کُن، تُہۍ کٔرِو التجا۔ پزِ دِل سۭتۍ، حقیقتاً دِل سۭتۍ کٔرِو رۄبس برونٛٹھ کُن تصدیق کہِ ایمان اوٚن اَسہِ۔ تَمہِ پتہٕ کٔرِو پٔتمٮ۪ن سٲری خطاہن معٲفی، معٲفی طلبی مٔنٛگِو تہٕ رۄب کٔرِو تُہُنٛد خطا معاف۔ قحط تہِ گژھِ ختم، مُصیبتہٕ تہِ گژھن ختم، تُہۍ میلیو بیٚیہِ سُے دُنیا، لیکن دُنیا تہِ میلیو تہٕ آخرت تہِ میلیو۔ توبہٕ سۭتۍ چھُ اگر کانٛہہ گۄناہ گار چھُ، اَسہِ مولویو زیادٕ تبٲہی کٔرمٕژ، کانٛہہ آسہِ اکھ گۄناہ گوٚو، تٔمِس چھِ وَنان کہِ وۄنۍ اگر توبہٕ کَرٮ۪کھ، چون توبہٕ تہِ لَگہِ نہٕ کینٛہہ۔ اگر اکھ قتل چھُس گژھان، اگر کانٛہہ تِژھ خطا گٔیَس دُنیاہَس منٛز، وَنان چھِ قتلُک چھُ تَمیُک سزا قتل دُنیاہَس منٛز، لیکن اگر کٲنٛسہِ شخصَس نِش یہِ کوتٲہی گٔے، تٔمِس چھُ تیوٗتاہ عٲلِم بَنان أسۍ، تہٕ مُفکِر تہٕ مُدبِر چھِ بَنان، اگر سُہ توبہٕ کَرِ ہے تہِ، لیکن سُہ چھِنہٕ أسۍ مسجدو نِش تہِ دوٗر کران۔ لیکن رب سٕنٛز رحمت چھِ تیٖژاہ وسیع کہِ ونان چھِ، رب چھِ فرماوان کہ میں ایک گناہ گار کو، فاسق و فاجر کو ولی بنا سکتا ہوں۔ اکھ فاسق تہٕ فاجر بناوُن بہٕ ولی، گناہ گار آسہِ ولی بنا کے چھوڑوں گا۔ یِہوٚے چھُ اکھ واقعہ کٔرِو تۄہہِ برونٛہہ کُن بیان۔